ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ریڈ کراس سوسایٹی۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب تہٕ صفحہ نمبر چھُ 45۔ Red cross society, یَتھ وۄزلِس نِشانَس چھِ وَنان ریڈ کراس۔ یہِ چھُ اکھ مقبوٗل تہٕ مشہوٗر رضاکار تنظیٖم پنُن پرٛزناوُن نِشان مُقرر کوٚرمُت۔ اَتھ تنظیٖم چھُ ناو ریڈ کراس سوسایٹی۔ ہینری ڈونانٹ اوس سوئٹزرلینڈُک اکھ تٲجِر تہٕ 1859 عیٖسویَس منٛز ووت سُہ اِٹلی۔ ییٚمہِ ؤری یہِ اوس اِٹلی تہٕ آسٹریاہَس درمیان زبردست جنگ چلان۔ سولفیرینو ناوٕچ اکھ جاے ٲس دۄنوٕنی مُلکَن ہٕنٛدۍ فوجی اکھ أکِس پٮ۪ٹھ حملہٕ کران۔ ییٚتہِ ٲسۍ لاشن انبار گٔمٕتۍ تہٕ 16 گٲنٛٹن دوران گٔے الہٕ پلہٕ 40,000 سپاہ چھۄکہٕ لد تہٕ مارٕ۔ نہ اوس لاشن کانٛہہ تُلان تہٕ نہ چھۄکہٕ لدن کانٛہہ سنان۔ پرٛٮ۪تھ اندٕ ٲس چھۄکہٕ لد انسانن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ۔ کنن گژھان۔ ہینری ڈونانٹس گوٚو یہِ دۄکھل حال وٕچھِتھ تہٕ چھۄکہٕ لدن ہٕنٛز چِکہٕ بوٗزِتھ زرٕ زرٕ پریشان حال گوٚو۔ تٔمۍ کٔر کینٛہہ لوٗکھ ییٚتہِ تہٕ تَتہِ چھۄکہٕ لدن راحت واتناونہٕ خٲطرٕ اِمداد۔ چھۄکہٕ لدن مدد کٔرِتھ تہٕ راحت واتنٲوِتھ گوٚو سُہ واپس سوئٹزرلینڈ۔ جنگس سۭتۍ سپزیمژٕ تبٲہی تہٕ چھۄکہٕ لدن ہٕنٛز ارٕ سرٕ گٔیہِ نہٕ تس مٔشِتھ۔ تٔمۍ لیٖچھ اکھ کِتاب تہٕ اَتھ کِتابہِ منٛز لیوٗکھُن تَمہِ تبٲہی ہُنٛد حال تہٕ احوال تہٕ لوٗکن کٔرٕن اپیل زِ جنگ کٮ۪ن دوران یِم سپاہ چھۄکہٕ لد آسن گژھان، تِمن راحت واتناونہٕ خٲطرٕ گژھِ اکھ رضاکار تنظیٖم آسٕنۍ۔ واریاہو لوٗکو کٔر یہِ کِتاب پسنٛد تہٕ 1863 عیٖسویَس منٛز آیہِ اکھ باضٲبطہٕ رضاکار تنظیٖم بناونہٕ، یَتھ ریڈ کراس سوسایٹی ناو تھاونہٕ آو۔ اَمِچ کٲم ٲس جنگن منٛز سپدن واجنہِ تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وجار گٲمتٮ۪ن لوٗکن ہٕنٛز نَیہِ سرٕ بحٲلی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ از چھِ یہِ تنظیٖم عالمی سطحس پٮ۪ٹھ کٲم کران۔ اَمہِ تنظیٖمہِ ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ ریڈ کراس تنظیٖمہِ ہٕنٛدۍ چھِ کینٛہہ خاص اصوٗل، مثالے، اِنسٲنی قدرن رٲچھ کرٕنۍ تہٕ عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بٔنِتھ پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتس بچاو تہٕ عزت کرُن، اِنسان ہٕنٛدٮ۪ن دۄکھ کم کرُن تہٕ مذہب کِس زٲژن ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بٮ۪ن تہٕ ورتاوٕنۍ۔ پرٛٮ۪تھ انمان غٲر جانبدٲری ورتاوٕنۍ۔ اوے روز نہٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم چھۄکہٕ لدن دود دوا کرنس تامَے محدوٗد۔ وۄنۍ چھِ یہِ تنظیٖم محتاجن تہٕ غریٖبن تہٕ جسمس منٛز کینٛہہ نۄقُص آسن والٮ۪ن لوٗکن تہِ مدد کران تہٕ بیٚنلٮ۪ن تہٕ سہلابن، نارٕ وٲرداتن، طوٗفانن تہٕ باقی مُصیٖبتن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن ہٕنٛز بحٲلی تہٕ بجٲیی باپتھ چھِ یہِ تنظیٖم پرٛٮ۪تھ ساتہٕ تیار روزان تہٕ تِمن مدد تِمن اِمداد واتناوان۔ باقی والسلام۔